اُمید تھاوٕنۍ، رۄب سُنٛد رجا تھاوُن، رۄبس استغاثہ کرُن، استعاذہ وغیرہ، یِم تمام چھِ عبادتٕکۍ اقسام۔ اُمید گژھِ أکِس مُسلمانس آسٕنۍ وابستہٕ کٔمِس سۭتۍ؟ باقٕے تمام دُنیا بے وفا، تمام دُنیا بے وفا۔ ییٚلہِ قیامت بپا گژھِ، اکھ صاحب گژھِ پننہِ ماجہِ، موج کوٗتاہ رچھان دُنیاہس منٛز، مول کوٗتاہ رچھان دُنیاہس منٛز، اکھ صاحب گژھِ پننہِ ماجہِ، اے میٲنۍ موج، اے میٲنۍ والدہ، دُنیاہس منٛز ٲسٕکھ پننِس نفسس فاقے تھاوان، مگر مےٚ ٲسٕکھ ژوٗرِ ژھیٚپہِ چیٖز تھاوان۔ از چھم جنتس منٛز گژھنہٕ خٲطرٕ عمل پرٕ۔ اے میٲنۍ موج، مےٚ دِتہٕ اکھ عمل۔ دپٮ۪س، میانہِ گوٚبرٕ، بہٕ زانتھٕے نہٕ، تلہ مےٚ یہِ نزدیٖک۔ بہٕ چھَس پانہٕ عٲرقن رٔٹمٕژ سیٖنس تام، گردٕنۍ تام، وَلہٕ بہٕ تھاوَتھ پننٮ۪ن کھورن تل، دوٚمہِ عٲرقہٕ نِش دی نجات ربِ کائنات۔ موج کرِ پرزناونس انکار، مول کرِ پرزناونس انکار۔ ییٚلہِ مٲلِس نِش گژھِ، اے میانہِ ابا جان، جنتس منٛز گژھنہٕ خٲطرٕ چھم نیکی پرٕ، مےٚ دِتہٕ اکھ نیکی، بہٕ گژھٕ ہا جنتس۔ دپٮ۪س، میانہِ گوٚبرٕ، بہٕ زانتھٕے نہٕ، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ تعلقٕے، مےٚ چھُنہٕ ژےٚ سۭتۍ کانٛہہ رشتَے۔ یہِ آسہِ قیامتٕچ ہولنٲکی، یہِ آسہِ قیامتُک منظر۔ تمام بے وفا، اولاد بے وفا، کوٗر بے وفا، گھر واجِنۍ بے وفا، یار دوست بے وفا، رشتہٕ دار بے وفا۔ اگر ژےٚ پنُن چھُے کانٛہہ، اگر وفادار چھُے کانٛہہ، سُہ چھُے ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ أسۍ کرو تٔمۍ سٕے رۄبس زارٕ پار، تِکیازِ سٲنۍ اُمید چھِ تٔتھۍ سۭتۍ وابستہٕ۔ سٮ۪ٹھاہ وۄمید چانے رحمت چھم۔ افطارٕچ گٔڑی، یہِ چھِ قبوٗلیتٕچ گٔڑی۔ گُنڈِ ناصر کیو مُسلمانو، پازال پٲرۍ کیو مُسلمانو، یہِ چھِ قبوٗلیتٕچ گٔڑی۔ یِتھ پٲٹھۍ میٲنۍ اُستاد محترم ونان ٲسۍ، محترم سلفی صٲب، یِم ٲسۍ ونان تۄہہِ، بیدار روٗزِو، منٛگہٕ منٛگ کٔرِو اللہ تعالیٰ ہس۔ یِم لمحات چھِ غنیمت زانٕنۍ، یِم پہر چھِ غنیمت زانٕنۍ۔ یقیٖن چھُ تھاوُن، ضروٗر بہ ضروٗر بوزِ سون آلو پروردگار۔ لایو سا آلو؟ دٔپِو انشاءاللہ۔ أسۍ منٛگہوس نصیبہ کوثرُک کٔرزٮ۪م مُدُر آب۔ اسہِ منٛز کٔمِس طمع، اسہِ منٛز کٔمِس شوق؟ سُہ گوٚژھ جامِ کوثر چیوٚن، ساقی کوثر سٕنٛدِ دستہِ مبارک۔ شوق چھا سارنٕے؟ ہے، بڑِ ؤنِو انشاءاللہ۔ اسہِ چھُنا شوق؟ اسہِ گوٚژھ جامِ کوثر چاوُن محمد رسول اللہ۔ اگر یہِ طمع رۄب جمع انہِ، امہِ پتہٕ کُس طمع چھُ اسہِ بیٚیہِ؟ اگر یِہوٚے اکھ طمع اللہ تعالیٰ جمع اسہِ انہِ، اسہِ چاوِ جامِ کوثر رسول کریم صلی اللہ علیہ وسلم سٕنٛدِ دستہِ مبارک۔ تِمو چھُ پانے کوٚرمُت بیان، سہل بن سعد رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ تِمو فرمو، ییٚلہِ قیامت گژھِ بپا، بہٕ آسو حوض کوثرس پٮ۪ٹھ انتظارس، ییٚلہِ میٲنۍ اُمت اپٲرۍ گُزرِ، بہٕ چاون پنٕنۍ اُمت جامِ کوثر، بہٕ چاون پنٕنۍ اُمت جامِ کوثر۔ اسہِ تہِ تھٲیِن نا رۄب تِمن خۄش نصیٖبن منٛز، یِمن جامِ کوثر چاوِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کرو دعا، نصیبہ کوثرُک کٔرزٮ۪م مُدُر آب، وُچھن خیر الورا باجملہ اصحاب۔ اسہِ چھُنا طمع، أسۍ ڈینشہون پننیو چشمو حضرت محمد رسول اللہ؟ طمع چھا حض؟ دٔپِو، آ، چھُ طمع۔ چھا حض؟ سارنٕے چھُ طمع۔ رۄبا، کرناو تۄہہِ زیارت رسول کریم صلی اللہ علیہ وسلم، کرناو تۄہہِ زیارت پننٮ۪ن صحابن ہٕنٛز۔ وُچھن خیر الورا باجملہ اصحاب۔ بیٚیہِ تہِ کرہوس دعا، نکیرو منکرن ہٕنٛدِس جوابس تھٲیزٮ۪م ثٲبت ژٕ پٮ۪ٹھ قول و قرارس۔ یا ایھا الذین آمنوا توبوا الی اللہ توبۃ نصوحا۔ اے مومنو، توبہٕ کٔرِو، استغفار کٔرِو، مگر کٔرِو توبہ نصوحا۔ یِم لوٗکھ توبہٕ کرن، بیٚیہِ انن ایمان، بیٚیہِ کرن نیک عمل، یِہنٛدۍ گۄناہ بدلاوِ نیکین منٛز پروردگار۔ ماجہِ ہٕنٛدِ کھۄتہٕ زیادٕ شفقت بندس سۭتۍ اللہ تعالیٰ ہس، مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ شفقت بندن سۭتۍ اللہ تعالیٰ ہس۔ رۄب فرماوان، یِم لوٗکھ توبہٕ کرن، بیٚیہِ انن ایمان، بیٚیہِ کرن نیک عمل، یِہنٛدۍ گۄناہ بدلاوِ نیکین منٛز پروردگار۔ پرٛٮ۪تھ گۄناہ بدل دِیَکھ اکھ اکھ نیکی، اکھ اکھ اجر ذات ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یہِ چھُ رۄب سٕنٛز کریمی، یہِ چھُ رۄب سٕنٛز مہربٲنی۔ تی ونان رۄب، وکان اللہ غفورا رحیما۔ تُہُنٛد رۄب چھُ بوٚڑ معاف کرن وول، تُہُنٛد رۄب چھُ بوٚڑ مہربان۔ أسی چھِ پانس پٮ۪ٹھ ظُلم کران، أسی چھِ ظٲلِم بنیمٕتۍ پننٮ۪ن نفسن پٮ۪ٹھ۔ رۄب چھُنہٕ اَسہِ سۭتۍ ظُلم کران، تٔمۍ چھُ پننِس ذاتس پٮ۪ٹھ ظُلم کوٚرمُت حرام۔ انسانٕے چھُ سرکش، تُہۍ تہٕ بہٕ چھِ سرکشی ہُنٛد کردار ہاوان، أسۍ چھِ باغیانہٕ کردار ہاوان۔ یتھ زن ونن وول ونان، ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں، راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ رۄب ہسا کرِ معاف، مگر أسۍ گژھیا معٲفی منٛگنہٕ خٲطرٕ تہِ تیار آسٕنۍ؟ رۄب ہسا کرِ معاف، مگر ژٕ تہٕ بہٕ گژھِ نا توبہٕ کرنہٕ خٲطرٕ تیار آسٕنۍ؟ اللہ تعالیٰ کرِ معاف، مگر أسۍ گژھِ نا استغفار کرنہٕ خٲطرٕ تیار آسٕنۍ؟ ہم تو مائل بکرم ہے، کوئی سائل ہی نہیں، راہ دکھلائے کسے، رہروِ منزل ہی نہیں۔ تربیت عام تو ہے، جوہر قابل ہی نہیں، جس سے تعمیر ہو آدم کی یہ وہ گل ہی نہیں۔ امہِ پتہٕ چھُ شِکوٕ تۄہہِ تہٕ مےٚ سۭتۍ۔ کون ہے تارکِ آئینِ رسولِ مختار، مسئلۂ وقت کس کی ہے، کس کے عمل کا معیار، کس کی آنکھوں میں سمایا ہے شعارِ اغیار، ہو گئی کس کی نظر طرزِ سلف سے بیزار۔ قلب میں سوز نہیں، قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغامِ محمد کا تمہیں پاس نہیں۔ یوں تو سید بھی ہو، مرزا بھی ہو، افغاں بھی ہو تم، تم سبھی کچھ ہو مگر یہ تو بتا، کیا مسلماں بھی ہو تم؟ انسان چھُ سرکش، انسان چھُ پانس پٮ۪ٹھ پانے ظُلم کران۔ أسۍ چھِ پننٮ۪ن نفسن پٮ۪ٹھ پانہٕ ظُلم کران۔ رۄبن چھُ پننہِ ذاتس پٮ۪ٹھ ظُلم کوٚرمُت حرام۔ سُہ چھُنہٕ پننٮ۪ن بندن سۭتۍ ظُلم کران۔ کِتھ پٲٹھۍ چھُ مولانا انور سمجھاوان؟ بدعت ترٲیِو، خرافات ترٲیِو، رسم و رواج ترٲیِو، خٲلص دیٖن رٔٹِو، خٲلص رٔٹِو کتاب تہٕ سُنت، خٲلص رٔٹِو رۄب سُنٛد کلام، بیٚیہِ رٔٹِو فرمان جناب محمد رسول اللہ۔ بدعتی لوٗکن ٲخٕر چھِ خٲری، حٲکِم چھُ بٲری سون۔ اولیاء تس کُن محتاج سٲری، حٲکِم چھُ بٲری سون۔ انبیاء تس کُن اتھٕ دٲرۍ دٲری، حٲکِم چھُ بٲری سون۔ گوٚو، اَسہِ چھُ کیٛاہ ترٛاوُن؟ بدعت۔ توبہٕ کرنہٕ برٛونٛہہ، توبُک دوٚیِم شرط کیٛاہ حظ؟ بدعت ترٛاوُن۔ بدعت چھُ ترٛاوُن۔